تعلیمِ سنتس اندر لیوکھمُت، فلٲنۍ صفس پٮ۪ٹھ جواب مولانا انور شُپیانی رحمت اللہ علیہ۔ تُلۍ سفر کۭتیاہ بزرگو علمِ دین حٲصِل کوٚرُکھ۔ وٕچھ خبر چھے ششہِ ہَے پننٮ۪ن شُرٮ۪ن زانٛہہ ؤنۍ زِ ہے۔ ہا مسلمان، نو مسلمان، یس دپان سُے بٔنۍ زِ ہے۔ کیٛاہ مسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِ ہے۔ شخص آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ سانہِ ہمسایگی اندر چھِ خاتون بکثرت صلاتها وصیامها وصدقتها، سۄ چھِ کثرت سان نماز پران، روزٕ تھاوان، صدقہٕ خیرات کران۔ اکوے قصوٗر چھُس، میانہِ ماجہِ تھاین یاد، میانہِ کورِ تھاین یاد، میانہِ ہمشیر تھاین یاد۔ اکوے قصوٗر چھُس، یہِ کہِ یُس یہِ ماز ٹُکرٕ چھُ، اتھ کیٛاہ چھِ ونان؟ زٮ۪و۔ کیٛاہ چھِس ونان؟ صرف چھِ ییٚمہِ ماز ٹُکرٕ سۭتۍ پننٮ۪ن ہمساین کیٛاہ واتناوان؟ تکلیف۔ ؤنِو حض أمِس خاتوٗنہِ متعلق، تُہُنٛد کیٛاہ چھُ فرمان؟ قال هي في النار۔ یہِ خاتوٗن ادٕ چھِ نمازِ گُزار، روزدار تہٕ صدقہٕ خیرات کرن واجِنۍ۔ یہِ خاتوٗن گژھِ نہٕ داخلِ جنت۔ جس معاشرے اور سماج کی طرف آپ نظر اٹھا کے دیکھ کے اپنے آپ کو بہت ہی زیادہ کمزور تصور کرتے ہو، وہ معاشرہ آپ کے لیے قدوہ اور آئیڈیل نہیں ہے۔ چانہِ خٲطرٕ چھُ آئیڈیل تہٕ قدوہ، سۄ گٔے فاطمۃ الزہرا رضی اللہ تعالی عنہا، سۄ گٔے خدیجۃ الکبریٰ رضی اللہ تعالی عنہا، سۄ گٔے عائشہ الصدیقہ الطاہرہ الطیبہ رضی اللہ تعالی عنہا۔ میانیو عزیزو، فرماوان، ژٕ چھکھ یِمن کُن وٕچھِتھ دپان، یِمن چھِ شاید فریڈم، یِمن چھِ از نعرٕ یِوان چلاونہٕ، آزٲدی برائے نسواں یا حقوق برائے نسواں۔ ژےٚ چھے پتہ، یِم چھِ مےٚ حقوق دِوان۔ یہ سرِ بازار تیرے زلفوں کی نمائش، اے دخترِ مسلم تجھے زیبا نہیں ہے، تجھے مغرب نے دی ہے ایسی آزادی کہ ظاہر میں تو آزادی ہے مگر باطن میں گرفتاری۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم احفظنا يا فياض من جميع البلايا والأمراض. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اسلام کی فطرت میں قدرت نے لچک دی ہے، جتنا یہ دباؤ گے اتنا ہی یہ ابھرے گا۔ صدر جمعیت اہل حدیث جموں کشمیر فضیلت الدکتور عبداللطیف الکندی حفظہ اللہ، صدر ضلع، علماء کرام، مہمانان گرامی، ذی وقار سامعین و سامعات، اللہ بزرگ برتر سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن، بزرگی تہٕ برتری سان جملہ انبیاء کرام صلوات اللہ تعالی علیہم اجمعینن، درود و رحمت، درود و عظمت، درود و برکات بالعموم، بالخصوص ییٚمہِ اُمت کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ تعمیر امت میں خواتین کا کردار، یہ عظیم الشان، منفرد تہٕ ممتاز کانفرنس آرگنائز کرنس پٮ۪ٹھ چھِ عمومی طور جمعیت اہل حدیث جموں کشمیر، ضلع کلگام اور خصوصی طور لڑگوہٕکۍ مسلمان مبارک بٲدی ہٕنٛدۍ حقدار۔ کیازِ ییٚلہِ أسۍ تاریخُک مطالعہ چھِ کران، أسۍ چھِ وٕچھان کہِ یۄس خاتوٗن وٕنکیٚنس عظیم مقامس پٮ۪ٹھ فائز چھِ، یہِ اوس نہٕ گۄڈے أمِس خاتوٗنہِ یہِ مقام آمُت بخشنہٕ، بلکہِ تاریخ چھِ ونان یہودین تہٕ عیساین نزدیٖک ٲس خاتوٗن تصور یِوان کرنہٕ، یہِ ہسا چھِ گۄناہن ہُنٛد سرچشمہٕ۔ اور یِمن نزدیٖک ٲس خاتوٗن یِوان تصور کرنہٕ، یہِ ہسا چھِ قابل فروخت، یہِ ہٮ۪کون أسۍ باقٕے چیٖزن ہٕنٛدۍ پٲٹھۍ فروخت کٔرِتھ۔ 14ہمہِ صدی عیسوی منٛز ٲس مغربس منٛز خاتوٗن یِوان تصور کرنہٕ، یہِ ہسا چھِ اکھ وجوٗد اکھ بغیر روح، أمِس نسا چھُ روح کینٛہہ، یہِ چھِ اکھ وجوٗد اکھ مگر بغیر روح کائناتس اندر۔ مگر ییٚلہِ اسلام آو، ییٚلہِ پیغمبر اسلام صلی اللہ علیہ وسلم آو، پنُن نورانی پیغام عام کوٚر، غٲر گٔے وننہٕ خٲطرٕ تیار۔ یِمن منٛز Napoleon says, "Give me good mothers and I will give you good nation." مےٚ دِیِو رٕژ موج، بہٕ دِمہو رُت قوم۔ یہِ رٕژ موج، یہِ رٕژ کوٗر، یہِ رٕژ گرٕ واجِنۍ، یہِ رٕژ کوٗر کٔر کائناتس پننہِ تعلیٖم و تربیت سۭتۍ پیش اسلامن تہٕ پیغمبر اسلام صلی اللہ علیہ وسلم ہن۔ اوے چھِ غٲر تام اعتراف کران، I have studied the Prophet of Islam, the wonderful man. In my opinion, he must be called the savior of humanity. لوٗکو، اگر انسانیتس کانٛہہ شخصیت گٔے نجات دِوان، وہ کوئی اور نہیں ہے، یہِ چھُ بس اسلامُک پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یہِ مشن، یہِ پیغام، یہِ دعوت، یہِ مۄلُل سرمایہِ برونٛہہ پکناونس اندر ییٚتہِ ابا بکر صدیق گٔے کھڑا، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ ییٚتہِ فاروق اعظم اوس سۭتۍ سۭتۍ رضی اللہ تعالیٰ عنہ۔ ییٚتہِ عثمان ذی النورین اوس سۭتۍ سۭتۍ رضی اللہ تعالیٰ عنہ۔ ییٚتہِ علی المرتضیٰ اوس رضی اللہ تعالیٰ عنہ۔ ییٚتہِ عشرۂ مبشرہ ٲسۍ، ییٚتہِ اصحاب بدر ٲسۍ، ییٚتہِ اصحاب شجرہ ٲسۍ، تتہِ چھُ زبانِ نبوت نیران، ییٚمۍ سٕنٛدِ مالن ساروی کھۄتہٕ زیادٕ مدد کوٚر مےٚ تمہِ ساتہٕ، ییٚمہِ ساتہٕ نہٕ مےٚ کانٛہہ سادنہٕ خٲطرٕ اوس تیار۔ وہ کوئی اور نہیں تھی، سۄ ٲس اُمتٕچ گۄڈٕنِچ ایمان انن واجِنۍ موج خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا، ییٚمِس متعلق بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہن، امہِ اُمت چہِ ماجہِ سوٗد تمہِ ساتہٕ، ییٚمہِ ساتہٕ نہٕ کثرت ٲس سادنہٕ خٲطرٕ تیار۔ أمۍ کٔر لچھِ بدن ہُنٛد دینار، أمۍ کوٚر کرور بدن ہُنٛد مال تجارت۔ پیغمبر کریم صلی اللہ علیہ وسلم ہس برونٛہہ کنہِ قدمِ مبارکن تل پیش۔ أمۍ کوٚر پنُن مال نشاور جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ اوے فرمو پیغمبر کریم صلی اللہ علیہ وسلم ہن، مےٚ آو وننہٕ، بشارت دِیِو أمِس اُمت چہِ ماجہِ، ییٚمِس ناو خدیجۃ الکبریٰ رضی اللہ تعالی عنہا، ببیت من قصب لا صخب فیہ ولا نصب۔ دِیِو بشارت أمِس اُمت چہِ ماجہِ، ییٚمہِ سٕنٛدِ موجودگی اندر دوٚیِم نکاح کوٚرنہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ أمۍ ییٚلہِ قلمے، قدمے، سخنے، درہمے سود جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس، أمۍ سۭتۍ چھُ یہِ شرف حٲصِل۔ ییٚلہِ گۄڈٕنِچ وحی نٲزِل گژھنہٕ پتہٕ بامبرے محمد رسول اللہ صلی اللہ علیہ وسلم، حوصلہٕ دِنہٕ واجِنۍ کۄس بنے؟ ہمت دِنہٕ واجِنۍ کۄس بنے؟ ورقہ بن نوفلس نِش نِنہٕ واجِنۍ کۄس بنے؟ ییٚمۍ ہمت تہٕ حوصلہٕ دیُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ تۄہہِ چھَنہٕ بامبرنٕچ ضروٗرت، تۄہہِ چھَنہٕ خوف و ہراس رٹنٕچ ضروٗرت، تۄہہِ چھُنہٕ دِلہِ مبارک مغموم کرنٕچ ضروٗرت۔ یہِ چھُ سُے فرشتہٕ، یُس فرشتہٕ تۄہہِ برونٛہہ اوس یِوان کٔمِس نِش؟ موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس نِش۔ مگر تیار روز، کاش بہٕ تمہِ ساتہٕ زندٕ آسہٕ ہا، ییٚمہِ ساتہٕ ژےٚ قوم پننہِ وطنہٕ اندر کڑِ۔ یہِ کٔمۍ دِژ یہِ ہمت تہٕ یہِ حوصلہٕ؟ کٔمۍ دیانو گۄڈٕنِچ وحی نٲزِل گژھنہٕ پتہٕ؟ یہِ ٲس نہٕ اُمت چہِ ماجہِ بغٲر بیٚیہِ کانٛہہ، یہِ ٲس خدیجۃ الکبریٰ رضی اللہ تعالی عنہا۔ ییٚلہِ یہِ سادن واجِنۍ بنے اور زبانِ نبوت آیہِ بشارت دِنہٕ، خدیجہ، تُہۍ بوٗزِو تمہِ محلہٕ خانٕچ بشارت، یۄس بشارت تۄہہِ چھُ بوزناوان جبریل علیہ السلام بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر کر؟ ییٚلہِ سادن واجِنۍ بنے، ییٚلہِ مددگار بنے، ییٚلہِ قدمے قدمس پٮ۪ٹھ حوصلہ افزٲیی کرن واجِنۍ بنے پننِس سردار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کانفرنس چھِ اُمت چٮ۪ن ماجن تہٕ کورٮ۪ن یِہوٚے سبق دِوان۔ اگر تۄہہِ تہِ چھُ مقام تہٕ وقار ضروٗرت، سوٗٹھ گٔے پوٚز، بوٗٹھ گٔے پوٚز، أسۍ کرو نہٕ انکار۔ پلو گٔے پوٚز، أسۍ کرو نہٕ انکار۔ أسۍ کرو نہٕ تُہنٛدِس دُنیا آباد کرنس انکار۔ أسۍ کرو نہٕ پلو پوشاک لاگنس انکار۔ أسۍ کرو نہٕ سۄن تہٕ چٲنٛدِ لاگنس انکار۔ کیازِ؟ اللہ تعالیٰ ہن کوٚر بیان بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم، ان اللہ جمیل یحب الجمال۔ أسۍ کرو نہٕ تُہُنٛد نوٚو پلو لاگنس انکار، مگر اگر تۄہہِ تہِ چھُ مطلوب مےٚ گوٚژھ مقام تہٕ مرتبہٕ کرُن عطا پروردگار، تیٚلہِ کیٛاہ چھُ ضروٗرت؟ ایمان و محبت کا بس اتنا تقاضا ہے۔ ژےٚ تہِ منٛگی کُنہِ ساتہٕ یہِ دیٖن دۄہل روتل، ژےٚ تہِ منٛگی کُنہِ ساتہٕ سۄنوَس، ژےٚ تہِ منٛگی کُنہِ ساتہٕ رۄپیہِ 10، ژےٚ تہِ منٛگی کُنہِ ساتہٕ تعاوُن، ژٕ کیٛاہ کرکھ؟ ایمان و محبت کا بس اتنا تقاضا ہے، دل مانگے تو دل دے دے، جاں مانگے تو جاں دے دے۔ مولوی صٲب چھُ جمعہ پرنہٕ پتہٕ أکِس گرس اندر معمولاً تناول کران بتہٕ۔ مولوی صٲب ژاو اندر، مگر مولوی صٲبنِس رویس پٮ۪ٹھ چھِ پریشٲنی ہٕنٛدۍ آثار۔ یۄس یہِ موج بانس ٲس شیران، ییٚمۍ جماعتن چھِ تِم ماجہِ تہِ وٕچھمٕژ، تِم کورِ تہِ وٕچھمٕژ، تِم ہمشیر تہِ وٕچھمٕژ۔ مولوی صٲبنِس رویس پٮ۪ٹھ چھِ غمگیٖنی ہٕنٛدۍ آثار، پریشٲنی ہٕنٛدۍ آثار۔ مولوی صٲب، پریشان کیازِ چھُکھ؟ موجہِ سوال آو دورانِ خطبہ۔ مولوی صٲبس درٛاو نہٕ سوالس جواب۔ ضروٗری چھُنہٕ کینٛہہ سارنٕے سوالن آسہِ جواب معلوٗم، مگر قوم چھُ بدل تقاضہٕ کران۔ ییٚتہِ اگر نہٕ کانٛہہ ہیٚکہِ سوالس جواب دِتھ، أمِس کرن نہٕ مولوی تصور۔ اس لیے چھِ بعض اوقاتن اندر کیٛاہ کران مولوی تہِ، پن تٔلۍ ڈینج تہٕ ڈینجہِ تٔلۍ۔ مگر أمِس مولوی صٲبس درٛاو نہٕ سوالس جواب۔ یہِ چھُ پریشان۔ یۄس بانس ٲس شیران، سُہ چھُ تۄہہِ نزدیٖکس اندر سُہ علاقہٕ۔ کیازِ؟ بہٕ ونہٕ نہٕ ناو، مگر تُہۍ تھٲیزیو یاد واقعہ۔ مولوی صٲبس ییٚلہِ غمٕکۍ آثار وٕچھ أمۍ ماجہِ، گوٚبرا، پریشان کیازِ چھُکھ؟ موجہِ سوال آو دورانِ خطبہ۔ مولوی صٲبس چھنہٕ سوالس جواب معلوٗم۔ گوٚبُر، میون سوال کیٛاہ چھُ؟ موجہِ، ییٚتہِ چھِ کم کم مقتدی سامعیٖن یِمو بڑٮ۪ن بڑٮ۪ن علماہن ہُنٛد بوٗزمُت، تِمن تہِ چھُنہٕ معلوٗم۔ ژےٚ کتہِ آسی معلوٗم؟ گوٚبرا، تَلہٕ سا وَن، سوال کیٛاہ چھُ؟ موجہِ، بہٕ وَنے سوال کیٛاہ چھُ۔ ییٚلہِ مولوی صٲبن سوال کوٚر بیان، موج چھَس دَپان، ژٕ کھےٚ بلا وسوس، بلا تردد، بلا غم، کُنہِ ڈرٕ بغٲر کھےٚ ژٕ بتہٕ۔ ژےٚ وَنی بتہٕ کھٮ۪تھ اَمہِ سوالُک جواب سۄ موج یۄس چٲنِس بانس چھِ شیران۔ دوٚپنس، یہِ کتہِ؟ دوٚپنس، یہِ چھِ تعلیٖمِ سُنتس اندر لیوٚکھمُت، فلٲنۍ صفس پٮ۪ٹھ جواب مولانا انور شُپیانی رحمت اللہ علیہ۔ تُلہِ سفر کۭتیاہ بُزرگو علمِ دیٖن حٲصِل کوٚرُکھ۔ وٕچھ خبر چھے شش یِہوٚے پننٮ۪ن شُرٮ۪ن زانٛہہ ؤنۍ زِ ہے۔ ہا مُسلمان، نو مُسلمان، یس دپان سُے بٔنۍ زِ ہے۔ کیٛاہ مُسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِ ہے۔ اگر تۄہہِ تہٕ مےٚ سوال یی کرنہٕ، صحابو منٛز کُس اوس ساروٕے کھۄتہٕ زیادٕ تعبیر الرؤیا زانان، علمِ تعبیر الرؤیا؟ ژےٚ تہٕ مےٚ گژھِ حیرانگی، ژٕ تہٕ بہٕ گژھو شاید جواب دِنس اندر کمزور علماء بغٲر، مےٚ ہیوٗ طالبِ علم، تۄہہِ ہی طالبِ علم۔ مگر تاریخ چھِ ونان، یہِ کارنامہٕ تہِ چھُ انجام دیُتمُت اُمت چہِ ماجہِ، ییٚمِس ناو اسما بنت عمیس۔ سٲری پٔرِو رضی اللہ تعالیٰ عنہا۔ یۄس جعفر طیار رضی اللہ تعالیٰ عنہ ٲس گرٕ واجِنۍ، ییٚلہِ سُہ گوٚو اللہ تعالیٰ سٕنٛدِ وتہِ اندر پنُن زُو دِوان، دوٚیِم نکاح سپُد با ابا بکر صدیق رضی اللہ تعالیٰ۔ یِہوٚے گٔے سۄ موج، ییٚمۍ ماجہِ غسل چھُ دیُتمُت، ییٚمہِ ساتہٕ انتقال کوٚر ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ یِہوٚے گٔے سۄ موج، 114,000 صحابہ، بقول امام ابو زرعہ، سٲری پٔرِو رحمت اللہ علیہ، حجۃ الوداع کِس موقعس پٮ۪ٹھ یِم ساتھی بٔنِتھ ٲسۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو عزیزو، میانیو شفیقو، قریباً 1.5 لچھ صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ یِمو ساروٕے چھُ علوم شرعیہ حٲصِل کوٚرمُت، یِمو چھِ پنٕنۍ دۄہل کٔرمٕژ علم حٲصِل کرنہٕ خٲطرٕ قربان، پننہِ روتل کٔرمٕژ قربان، یِمو چھِ پنٕنۍ بچہِ سوٗزمٕتۍ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس درسگاہس اندر پرنہٕ خٲطرٕ۔ مگر قریباً 1.5 لچھ صحابن منٛز یۄس موج ساروی کھۄتہٕ زیادٕ علمِ تعبیر الرؤیا زانان، سۄ گٔے اسما بنت عمیس رضی اللہ تعالیٰ۔ اوے چھِ جمعیت اہل حدیث جموں کشمیر یژھان، ییٚتہِ مرد چھِ الحمدللہ قرآنُک تفسیر زانان، علم حدیث زانان، علم الفقہ زانان، تتہِ گژھِ سٲنۍ موج تہِ آسٕنۍ، کوٗر تہِ آسٕنۍ، ہمشیر تہِ آسٕنۍ۔ کیازِ گژھِ آسٕنۍ؟ کیازِ امہِ موٗجوٗب دۄشوٕنی چھِ علوم شرعیہ حٲصِل کرُن فرض دیُتمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ یہِ آیت چھنہٕ مردن ہٕنٛدے یوت خٲطرٕ، یہِ آیت چھِ مستوراتن ہٕنٛدِ خٲطرٕ تہِ۔ تِمن تہِ چھِ پنٕنۍ اسلاف پرزناوٕنۍ۔ شخص آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امام احمدن اوٚنمُت ابن حبان کہِ حوالہٕ، شیخ البانین صحیحس اندر اوٚنمُت بروایت حضرت انس بن مالک رضی اللہ تعالیٰ عنہ۔ بہٕ حض یژھان دیوار دیُن، بہٕ حض یژھان دیوار دیُن، مگر مےٚ چھُ أکِس صاحبہٕ سُنٛد کُل یِوان دیوارس منٛزس۔ مےٚ کریاے أمِس گُزٲرِش، یہِ کُل کٕنُن مےٚ، قۭمتھ کوٗتاہ چھُ اتھ؟ بہٕ دِمے ژےٚ بھرپوٗر قۭمتھ، مگر یہِ کُل چھُ مےٚ دیوار دِنس کیٛاہ یِوان؟ ٹھرِ۔ وۄنۍ چھُس بہٕ سفٲرِش یژھان جناب محمد رسول اللہ صلی اللہ علیہ وسلمس، یہِ شخصن بُلٲیِتھ نبی رحمت صلی اللہ علیہ وسلمن، اعطها إياه بنخلة في الجنة۔ اے میانہِ یار، دِ یہِ کُل أمِس صاحبس، کیازِ بہٕ چھُس وعدٕ کران، یہِ خضر کُل اگر أمِس ہمسایس ژٕ وٕنکیٚنس وقف کرکھ، أمِس ڈونیٹ کرکھ، أمِس نذرانہٕ کرکھ، بہٕ چھُس بشارت دِوان، امہِ کُلہِ بدل دی جنتس اندر کُل پروردگار۔ جنتُک کُل کوٗتاہ چھُ عظیٖم۔ یہِ کُلۍ ماو یتھ ژٕ تہٕ بہٕ دِوان چھِ، اگر یہِ تہِ أسۍ انسٲنیت خٲطرٕ وقف کرو، اتھ تہِ دِژ بشارت محمد رسول اللہ صلی اللہ علیہ وسلم۔ نیران نیران تھاو بہٕ تۄہہِ نِش اُمید، یِم بوتلہٕ یپٲرۍ ترایہِ، یُس یہِ ژھۄٹھ یپٲرۍ ترٛوو یتھ سٹیڈیمس اندر، یُس یہِ دۄہس اسہِ وٕنکیٚنس مختلف کھٮ۪ن چٮ۪نٕکۍ پیکیج حٲصِل کرنہٕ پتہٕ أتھۍ ژھٕنۍ ترٲیِتھ، بہٕ کرٕ رضاکارن نِش یہِ ایکسپیکٹیشن ہائیلی انشاءاللہ پننہِ پانہٕ خٲطرٕ، پننٮ۪ن زومہن ہٕنٛدِ خٲطرٕ پیش۔ یہِ سٹیڈیم گژھِ نیرنہٕ پتہٕ بیٚیہِ تیُتھُے شاندار تہٕ جاندار یُن نظرِ، یتھ نہٕ کانٛہہ ویڈیو بنایہِ۔ یِم گٔے تِم، یِمو ییٚتہِ پولوشن پھٔہلٲو، گندگی پھٔہلٲو۔ مےٚ روزِ اُمید، یہِ سٲرٕے گندگی تہٕ یہِ سورُے یُس زن ویسٹ پروڈکٹ وٕنکیٚنس ییٚتہِ آسہِ، یہِ سورُے کرو أسۍ ڈسٹ بِنن اندر جمع۔ کروا؟ انشاءاللہ۔ کیازِ؟ لقد رأيت رجلا يتقلب في الجنة في شجرة۔ اسہِ آو شخص ہاونہٕ جنتس اندر دوڑ دھوپ کران، أمِس نہٕ کُنے جایہِ رُکاوٹ۔ مسلم شریف کہِ حوالہٕ، کتاب البر والصلہ کہِ حوالہٕ فرماوان، اسہِ آو جنتس اندر شخص ہاونہٕ یُس جنتس اندر دوڑ دھوپ کران، جہاں جانا چاہتا تھا وہاں جاتا تھا، جہاں گھومنا چاہتا تھا وہاں گھومتا رہتا تھا۔ ہم نے پوچھا، یہِ شخص کِتھ پٲٹھۍ ووت جنتس؟ اسہِ آو وننہٕ، اکہِ کُلہِ کہِ بدل یا رسول اللہ صلی اللہ علیہ، قد قطعها وكانت تؤذي الناس۔ یہِ کُل اوس وتہِ اندر جو انسانیت کے لیے تکلیف دہ ثابت ہوا، لیکن اس نے یہ دیکھا، میرے اس درخت کی وجہ سے انسانیت کو تکلیف پہنچتا ہے۔ اس نے مصمم ارادہ کیا اور اس درخت کو راستے میں کاٹ ڈالا اور انسانیت کے لیے راستہ ہموار کیا۔ یہ ادا اللہ کو اتنی پسند آئی۔ 40، 50، 60 یِم ؤری گٔمِتۍ ٲسۍ زندگی گُزاران، تمام عمرِ ہٕنٛدٮ۪ن گۄنہن کوٚرُس مغفرت پروردگار، داخلِ جنت کوٚر ذاتِ پاکِ حضرت اللہ۔ پروردگارا، یتھ جماعتس کر جنت عطا۔ یہِ پیغام چھُ ییٚمہِ کانفرنس کہِ وساطت، ہمسایس نہٕ تکلیف۔ عام طور چھِ شکایت یِوان، مستورات چھِ سانہِ ماجہِ چھِ، سانہِ کورِ چھِ ہمسایگی اندر چُغل خوری ہٕنٛدۍ شکار، غیبتٕکۍ شکار، تکلیف واتناونٕکۍ شکار۔ یہِ کانفرنس چھِ سانٮ۪ن ماجن تہٕ کورٮ۪ن پیغام دِوان۔ ابو ہریرہ فرماوان رضی اللہ تعالیٰ عنہ، شخص آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ سانہِ ہمسایگی اندر چھِ خاتون بکثرت صلاتها وصیامها وصدقتها، سۄ چھِ کثرت سان نماز پران، روزٕ تھاوان، صدقہٕ خیرات کران۔ اکوے قصوٗر چھُس، میانہِ ماجہِ تھاین یاد، میانہِ کورِ تھاین یاد، میانہِ ہمشیر تھاین یاد، اکوے قصوٗر چھُس، یہِ کہِ یُس یہِ ماز ٹُکرٕ چھُ، اتھ کیٛاہ چھِ ونان؟ زٮ۪و۔ کیٛاہ چھِس ونان؟ صرف چھِ ییٚمہِ ماز ٹُکرٕ سۭتۍ پننٮ۪ن ہمساین کیٛاہ واتناوان؟ تکلیف۔ ؤنِو حض أمِس خاتوٗنہِ متعلق، تُہُنٛد کیٛاہ چھُ فرمان؟ قال هي في النار۔ یہِ خاتوٗن ادٕ چھِ نمازِ گُزار، روزدار تہٕ صدقہٕ خیرات کرن واجِنۍ۔ یہِ خاتوٗن گژھِ نہٕ داخلِ جنت۔ دارالعلوم العصریہ للبنات چھِ سنگِ تاسیس بن کے رہے گا، اور انشاءاللہ العزیز آج ہی بنے گا انشاءاللہ۔ زور پہم کٔرِو انشاءاللہ۔ أزۍ بنہِ انشاءاللہ۔ پیغام کیٛاہ چھُ؟ پیغام چھُ یہِ پنٕنۍ زبان، یہِ گژھِ نہٕ ہمسایس تکلیف واتناون واجِنۍ آسٕنۍ۔ یام ضمنن یہِ شخص آو، دوٚپُن، تُہۍ کٔرِو سفٲرِش، أمِس ؤنِو یہِ کُل دِ مےٚ۔ دِ سا ہے گوٚبرا۔ جنت کہِ کُلِچ چھِ بشارت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فأبى، أمۍ کوٚر انکار۔ کیازِ؟ انما اموالکم و اولادکم فتنہ۔ یہِ چھِ آزمٲیش۔ بہٕ تہِ چھُس زمیٖندار، تُہۍ تہِ چھِو زمیٖندار۔ بعضے چھُ مےٚ تہِ گِرا گُزران۔ بہٕ کیازِ ژٹہٕ یہِ کُل؟ بہٕ کیازِ دِمہٕ یہِ ہمسایس؟ أمۍ کُلِکۍ مٲلکن کوٚر انکار۔ یہِ بوٗز أکۍ جلیل القدر صحابین، ییٚمِس کُنیت چھُ ابو الدحداح، سٲری پٔرِو، رضی اللہ تعالیٰ۔ یہِ گوٚو أمِس کُلہِ وٲلِس نزدیٖک۔ فرمونس، اگر یہِ کُل ژٕ مےٚ دِکھ، بہٕ دِمے ژےٚ باغ، کھٔزٕر باغ، یتھ باغس منٛز مےٚ 600 کھٔزٕر کُلۍ چھِ قابلِ فصل۔ کۭتیاہ؟ 600 کھٔزٕر کُلۍ۔ اکہِ کُلہِ بدل دِمے۔ ژٕ چھُکھا دِنہٕ خٲطرٕ تیار؟ أمۍ شخصن ییٚلہِ یہِ بوٗز، دوٚپنس، بہٕ دِمے ژےٚ یہِ کُل، ژٕ دِ مےٚ باغ۔ أمۍ ییٚلہِ یہِ باغ دیُت أمِس، کُل کوٚرُن حٲصِل، آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ حض چھُس یہِ کُل ییٚمِس وقف کرنہٕ خٲطرٕ تیار۔ امہِ کُلہِ بدل دیُت مےٚ پنُن باغ، یتھ منٛز 600 کھٔزٕر کُلۍ ٲسۍ مےٚ قابلِ فصل، یا رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے پیغمبر کریم صلی اللہ علیہ وسلم یہِ بوٗز، پیغمبر کریم صلی اللہ علیہ وسلمس گٔے وحی نازل تہٕ یِم چھِ فرماوان أمِس صاحبس متعلق، کم من عذق رداح لأبی الدحداح فی الجنہ، قالها مرارا۔ واریاہ ترنٛگہِ وٕچھ مےٚ کھٔزٕر کُلٮ۪ن ہٕنٛدۍ، یِم امہِ کھٔزرٕکہِ بوجہِ ہٕنٛدِ وجہ چھِ جُکیمٕتۍ۔ یِمے وٕچھ مےٚ کٔمۍ سٕنٛدِ خٲطرٕ تیار؟ ابو الدحداح رضی اللہ تعالیٰ۔ مےٚ چھُ میانٮ۪ن ماجن تہٕ کورٮ۪ن پیغام ونُن۔ ییٚلہِ یہِ امہِ پتہٕ گرٕ آو، یہِ لوٚگ وننہِ، یا ام الدحداح، اخرجی من الحائط فانی قد بعتہ بنخلۃ فی الجنہ۔ اے میٲنۍ زوجہ، ییٚمہِ باغہٕ منٛز نیٖرِو نٮ۪بر، عیال کرُن نٮ۪بر، یہِ باغ کُن مےٚ سورُے أکِس جنتہٕ کِس کُلِس بدل۔ موج کِژھ گژھِ آسٕنۍ، خاندارِنۍ کِژھ گژھِ آسٕنۍ، ہمشیر کِژھ گژھِ آسٕنۍ؟ ییٚلہِ رۄبس سۭتۍ سودا کرن وول بنہِ چون اولاد، چون بوے، چون خاندار، ژٕ گژھکھ ام الدحداح سُنٛد کردار اپناون واجِنۍ آسٕنۍ۔ أمِس چھُ مکان تہِ أتھۍ منٛز، أمِس چھُ لسُن تہِ أتھۍ منٛز، أمِس چھُ بسُن تہِ أتھۍ منٛز، أمِس چھُ زینُن تہِ أتھۍ منٛز، أمِس چھُ مینُن تہِ أتھۍ منٛز، أمِس چھُ تولُن تہِ أتھۍ منٛز، أمِس چھِ سورس آف انکم یِہوٚے، مگر خاندارن کوٚر خاندارنہِ بغٲر امہِ باغُک۔ اگر چٲنۍ تہٕ میٲنۍ خاندارِنۍ بوزِ مشتاق احمد ویریَن چھُ دیُتمُت، عبدالرزاق صٲبن چھُ، اعجاز صٲبن چھُ دیُتمُت، خورشید صٲبن، ریاض صٲبن چھُ دیُتمُت، مےٚ پرٛژھنہٕ بغٲرٕے دارالعلوم العصریہ للبنات زمین کنال، حالات روزنا ٹھیٖکھٕے؟ حالات روزنا ٹھیٖکھٕے کِنہٕ خراب گژھِ؟ خرابٕے گژھِ نا؟ ام الدحداح چھُ بوزان، أمۍ چھُنہٕ پرٛژھمُت مےٚ کینٛہہ، مگر یہِ چھُ واپس یِتھ ونان پننہِ خاندارنہِ، اخرجی من الحائط، تُہۍ نیٖرِو سٲری ییٚمہِ باغہٕ منٛز نٮ۪بر، ییٚمہِ باغُک سودا کوٚر چٲنۍ سردارن سٲنۍ، چٲنۍ سرتاجن، چٲنۍ خاندارن۔ ژٕ چھکھ یہِ بوزان تہٕ بہٕ چھسے ونان ژٕ نیر نٮ۪بر۔ فقالت ربح البیع۔ فرمونس، بہترین سودا چھُتھ کوٚرمُت، اتھ سوداہس پٮ۪ٹھ چھے رٲے چٲنۍ گرواجِنۍ۔ یہِ سودا چھُ پسند چانہِ گرواجِنہِ، کیازِ یہِ سودا چھُ اللہ تعالیٰ ہس سۭتۍ کرنہٕ آمُت، امہِ بدل دی اسہِ سٲرسٕے عیالس جنت ذاتِ پاکہِ حضرت اللہ۔ ماجو یاد تھٲیِو نیران نیران، کورو یاد تھٲیِو نیران نیران، یہِ صدرِ محترمن تہِ تۄہہِ بیان کوٚروٕ۔ عیٖز دۄہ اوس نہٕ تمہِ ساتہٕ مایکہِ ہُنٛد انتظام۔ نماز پٔرِتھ دیُت گۄڈٕنیتھ مردن خطبہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ آوازِ مبارک وٲژ نہٕ مستوراتن تام۔ بقول عبداللہ ابن عباس رضی اللہ عنہما فرماوان، بلال تُلُکھ سۭتۍ، بلال تُلُکھ سۭتۍ تہٕ گٔے مستوراتن ہٕنٛدِس پورشنس اندر وعظ و تبلیغ کرنہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ زن ونہٕ ہا ضمنن کتھ، یوٚت نہٕ تُہۍ ناراض گٔژھِو۔ از چھُ وعظ یِوان پرنہٕ، مستوراتن چھُنہٕ عیدگاہ گژھنُے، مستوراتن چھُنہٕ عیدگاہ۔ یورٕ چھُ یِوان حدیث وننہٕ، ہے، تتہِ ہسا چھُ وننہٕ آمُت بقول ام عطیہ، سٲری پٔرِو رضی اللہ تعالیٰ، اگر ہا رٮ۪تُک تکلیف تہِ آسہِ ماجہِ کورِ ہمشیرن، اگر نہٕ أمِس پنُن پلو آسہِ، برقعہٕ آسہِ، پردٕ آسہِ اویلیبل، یہِ گٔژھِن ہمسایہِ سٕنٛدِ ژادرِ منٛز، مگر عیدگاہس اندر روٗزِن شٲمِل مُسلمانن ہٕنٛدِس دُعاہس اندر۔ عیدگاہ آسہٕ ماجہِ یِوان در زمانۂ محمد رسول اللہ صلی اللہ علیہ۔ کیٛاہ ووٚن صدر صٲبن؟ تۄہہِ بوٗزوٕ، برقعہٕ کرُن چھُ از گیران گُزران۔ از چھُ عیدگاہ گژھُن تہِ اگیاو غٲرس گیران گُزران۔ واے ناکامی متیٰ کارواں سے جاتا رہا، کارواں کے دل سے احساسِ زیاں جاتا رہا۔ اکھ چھُ غٲر ونان، بقول ہِلری کلنٹن، مےٚ کُن تھٲیِو خیال۔ ہِلری کلنٹن چھِ ونان مُسلمان کورٮ۪ن کالجس منٛز لیکچرس منٛز، you have lucky, you have only one bag. In United States of America, girls have two bags, one for books and one for her child. آج کا یہ کہنا نہیں ہے، یہ قریباً آج سے 30 سال قبل ہلری کلنٹن کی بات آپ یہاں سے لے کے جانا۔ قریباً 30 سال پہلے ہلری کلنٹن نے اس بات کا اعتراف کیا، جس معاشرے اور سماج کی طرف آپ نظر اٹھا کے دیکھ کے اپنے آپ کو بہت ہی زیادہ کمزور تصور کرتے ہو، وہ معاشرہ آپ کے لیے قدوہ اور آئیڈیل نہیں ہے۔ چانہِ خٲطرٕ چھُ آئیڈیل تہٕ قدوہ، سۄ گٔے فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا، سۄ گٔے خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا، سۄ گٔے عائشہ الصدیقہ الطاہرہ الطیبہ رضی اللہ تعالیٰ عنہا۔ میانیو عزیزو، فرماوان، ژٕ چھکھ یِمن کُن وٕچھِتھ دپان، یِمن چھِ شاید فریڈم، یِمن چھِ از نعرٕ یِوان چلاونہٕ، آزٲدی برائے نسواں یا حقوق برائے نسواں۔ ژےٚ چھے پتہ یِم چھِ مےٚ حقوق دِوان۔ یہ سرِ بازار تیرے زلفوں کی نمائش، اے دخترِ مسلم تجھے زیبا نہیں ہے، تجھے مغرب نے دی ہے ایسی آزادی کہ ظاہر میں تو آزادی ہے مگر باطن میں گرفتاری۔ ہِلری کلنٹن چھے ونان، از برونٛہہ 30 ؤری اوس تتہِ حال، کالجس منٛز یِم سٹوڈنٹ چھِ پران، فیمیل سٹوڈنٹ، تِمن چھِ خاندرٕ برونٛٹھٕے 51 آسان خاندرٕکۍ حالات معلوم۔ ہتہٕ منٛز کٔژن؟ 51 آسان خاندرٕ برونٛٹھٕے خاندرٕکۍ حالات۔ اوے وٕچھ مےٚ ییٚتہِ، ییٚتہِ چھُ اکوے بیگ کورٮ۪ن سۭتۍ۔ یِم چھِ الحمدللہ وٕنہِ بٔچِتھ۔ اسہِ چھِ تِم کورِ، ییٚلہِ کووِڈ-19 گوٚو، جمعیت اہل حدیث جموں کشمیرٕکۍ ییٚمۍ عظیٖم ادارن، یُس از ییٚتہِ اکھ شاخ چھِ وٕنکیٚنس سنگِ بنیادس منٛز یِوان پیش کرنہٕ۔ میں اس بچی کو جانتا ہوں، ییٚمِس ناو چھُ اریبا، ییٚمۍ کووِڈ-19س اندر صرف 45 دۄہن کوٚر مدرسس منٛز بِہِتھ پوٗرٕ کلام اللہ حفظ۔ پٔرِو الحمدللہ۔ یہِ ادارٕ یُس أسۍ چلاوان، جمعیت چلاوان، أکِس مٲلِس ونیاو، یہِ کوٗر چھے نہٕ محنت کران کینٛہہ، أمِس چھِ مارکس کم۔ جمعیتن چھُ کرائٹیریا تھوومُت، ییٚتہِ گژھن 60%، 50% مارکس آسٕنۍ۔ ییٚلہِ یہِ بُلٲیِتھ اوٚن، دوٚپُن، مولوی صٲب، سرٹیفکیٹ گٔیوٕ تۄہے، سند گٔیوٕ تۄہے، مےٚ چھِ یہِ کوٗر ضروٗر ییٚتہِ بیٚہناوٕنۍ کاوٹ میں۔ 3000 کے بجائے اگر مجھے 6000 دینے پڑیں گے، میں تیار ہوں۔ میں نے پوچھا، کس وجہ سے؟ دوٚپُن، سون گرٕ زانہِ ہی نہٕ نماز۔ ییٚتہِ پٮ۪ٹھ یہِ بناتس منٛز ترٲو، سٲنِس گرس منٛز گوٚو تہجدُک اہتمام۔ سٲنِس گرس منٛز ہیٚکہِ نہٕ الصلاۃ خیر من النوم بوزنہٕ پتہٕ کانٛہہ بٲژ امہِ پتہٕ بسترس منٛز ٲسِتھ، مگر ییٚلہِ یہِ جمعیت اہل حدیث جموں کشمیر کِس ادارس منٛز مےٚ دٲخلہٕ نیوٗ پننہِ کورِ، ییٚمۍ جمعیتن دیُت میٲنِس گرس اسلام۔ پٔرِو الحمدللہ۔ میانیو عزیزو، واز پران، أتھۍ سۭتۍ کرٕ بہٕ اختتام، کیازِ وقت تہِ گوٚو ژیر۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم یِمن مستوراتن، فوعدہن وذکرہن وامرہن بالصدقہ۔ ابن عباس فرماوان، واز پوٚرہکھ، نصیحت کوٚرہکھ، بیٚیہِ دوٚپکھ، تُہۍ مہٕ ژٔلِو، اللہ تعالیٰ کَرِوٕ خیر، مہ ژٔلِو۔ یوٚتام نہٕ اختتام گژھِ، توٚتام مہٕ ژٔلِو، رۄب کَرِوٕ خیر۔ فرموکھ، ہے، رۄب سٕنٛدِ وَتہِ منٛز دِیِو کینٛژھا۔ راوی کران بیان، فرأيتهن يهوين إلى آذانهن وحلوقهن۔ مےٚ وٕچھ أتھی یِم مستورات پننٮ۪ن گردنٮ۪ن کُن تہٕ پننٮ۪ن کنن کُن اتھٕ نِوان۔ یُتھُے اعلان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلمو، کٔرِو سا کینٛژھا، یا معشر النساء تصدقن، کٔرِو سا کینٛژھا رب العالمین سٕنٛدِ وتہِ منٛز۔ مےٚ وٕچھ فوراً اتھٕ نِوان کنن تہٕ گردنٮ۪ن کُن کم مستورات۔ یُتھُے اعلان کوٚر نبی رحمت صلی اللہ علیہ وسلمو، یِمو کٔرۍ پنٕنۍ بالی نٮ۪بر، یِمو کٔرۍ پننہِ چینہٕ نٮ۪بر، یِمو کٔرۍ پنٕنۍ سۄنہٕ وس نٮ۪بر، چٲنۍ نٮ۪بر، یِمو ترٛوو بلال سٕنٛدِس حلمس اندر، اور بلال سُنٛد حلم گوٚو امیُک بوج تُلنس منٛز سٮ۪ٹھاہ زیادٕ پنُن پان وزن دار لبان۔ ییٚلہِ مستوراتن اعلان کوٚر نبی رحمت صلی اللہ علیہ وسلم ہن، اسلامس چھِ تُہنٛدِ نذر و نیازٕچ ضروٗرت۔ از چھِ ییٚتہِ دارالعلوم العصریہس تُہنٛدِ تہٕ میانہِ نذر و نیازٕچ ضروٗرت۔ کُس کُس دِنہٕ خٲطرٕ تیار؟ اتھ تُلِو تھوٚد، بہٕ تہِ تُلہٕ۔ کُس کُس؟